السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله الذي لم يزل عليما قديرا، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا. وبعد، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تبارك وتعالى سكون بشمار حمد وصنع بيسن بشمار درود وسلام برزات مقدس محمد يا ربي عليه الصلاة والسلام. أشباب برا باب النصيحة تجيز بريس باتكون جن حديث شبرا اسكي کہ فرمان نبی پاک علیہ الصلوۃ والسلام کہ دین چھ نصیحت، دین چھ نصیحت، دین چھ نصیحت. صحابہ کر عرض لمن یا رسول اللہ علیہ الصلوۃ والسلام دین کم سز خطر چھ نصیحت، اور تمو فرمو ربس خطر اسی کتاب کے لیے، اس کے رسول کے لیے. اسن ژورم چھ بے پونچم سہ پرواز. فرمانش ابن سعیم رحمہ اللہ الرابع قال ولعائمة المسلمين سوريم چیز اس فرموك سفرمو نبی پاکو علیہ الصلاة والسلام دین چو نصیحت مسلمان ہن امامن خطر. جو لفظ شو العائمة شو جمع امامن شو امامو جمع والمراد بالامام اور امام نش مراد من یقتدی بہی یم سن اقتدا کرن اور یم سن فیصلہ چلان چھ جس کی اقتدا کی چاہے اور جس کا فیصلہ آخر ہو سو گو امام. اور اس امام چھ ات چھ گسان تقسیم الی قسمین دون قسمن مزن. نمبر اخ، اگر تہ سوال کر کا امامتس کزز قسم تو ونی وس امامت کی دو قسمیں ہیں. نمبر اخ چھ امامت فی الدین، امامت یعنی امام آسن دینس مزن، و امامت فی السلطہ اور امام آسن اقتدارس مزن. اگو لیڈر ان ریلیجن، بیا گو لیڈر ان پاور. فن امامت فی الدین اس امامت چھ دینس متعلق، ات پر چھ بہترین کلم تلمت ابن تیمیہ صاحب رحمہ اللہ مجموع الفتاوی کے حوالہ، یمس پرن آئے سہ ہیک تم اصل پاٹ پڑت کہ امامت نش اصل مراد کیا آسان چھوز. اور ابن سیمی رحمہ اللہ صاحب تہ اخ بہترین نقش کھینچمت امیکن، اور پرن والن چھ واریہ آسان گسان اس زن ابن سیمین چھ فرما رحمہ اللہ. فالامامت فی الدین، امامت دینس مزن کیا گئی، ہیا بید العلماء، یہ علماء کے ہاتھ میں ہے. دین میں امام ہونا اسے مراد کیا ہے، العلماء، کہاں عالم. فالعلماء ہم ائمت الدین، علماء چھ دینک امام. الذین یقودون الناس لکتاب اللہ، یم زن لکن ہنس قیادت چھ کران رب سنز کتاب سیت. ویہدونہم الی، اور تم چھ تمن تم چھ ہدایت دیوان، یہ ان کو اسی کتاب کا راستہ دکھاتے ہیں. ویدلونہم علی شریعت اللہ، اور تم چھ تمن دلالت کران، رہنمائی کران کت کن، رب سنز شریعت اس کن. گو کس چیز آئی، یم علماء چھ تم چھ دینک امام. نمبر اخ، تم چھ قیادت کران لکن رب سنز کتاب سیت. نمبر ز، تم چھ ہدایت تمن ہاوان. نمبر ترے، تم چھ دلالت کران، رہنمائی کران تم رب سنز شریعت کن. سمجھ میں گتھ یوان. فی الحال تھو اس کوٹ ان کوٹس مزے پران چھ اک اہم چیز تھو یاد، اس ونکنک دور چھ یہ بڑ خطرناک دور، یس من چیلنجز اکس مسلمانس.
أكس طالب علمس يتزن فق پرن چھ لازم اتھ منٛز چھ کٕہٕنۍ شک حظ عقیدٕ پرن چھ لازم تتھ سۭتۍ سۭتۍ چھُ انسانس پرن کہِ انسان کمہِ سۭتۍ چھُ الحادُک شکار گژھان یِم ایتھیٖسٹ چھِ تِمن کِتھ پٲٹھۍ دِمو جواب سمجھ چھِ میٲنۍ کتھ یِوان تِکیازِ کہِ اکثر و بیشتر یِم وٕنکیٚنسن کالیجن منٛز چھِ پران طالب علم یا یونیورسٹین منٛز چھِ پران طالب علم یا طالب علما تِمو چھُ کر تانۍ پنٕنِس ایمانس جنازٕ کوٚڑمُت حظ شخص چھُ وَنان کہِ مےٚ ہسا چھُ باسان کہِ قرآنُک یُس زن یہِ یوٗنِوٲرسُک کنسیپٹ چھُ مےٚ چھُنہٕ باسان اتھ منٛز لاجِک بٔلکہِ مےٚ چھُ باسان لاجِک کتھ منٛز ڈاروِنہِ تھیری منٛز حظ یہِ چھِ طالبہِ علم وَنان کالجن ہِنٛدِس فِقہِ اِختِلافن چھُ جواب دیُن اتھ چھُنہٕ کٕہٕنۍ شک حظ مگر تَمہِ کھۄتہٕ بوٚڑ چیٖز کُس چھُ حظ مطلب تتھ چھِ پنٕنۍ اہمیت بہٕ چھُس نہٕ کران نظر انداز سُہ چیٖز کینٛہہ حظ سُہ چھُ لازِم مگر تَمہِ کھۄتہٕ بوٚڑ چیٖز چیلینجِنٛگ چیٖز کُس چھُ وٕنکیٚنَس کیٛاہ وٕنہِ تہِ کَروا أسۍ مُناظر تَتھ پٮ۪ٹھ کہِ یعنی ژےٚ چھُ یا رفل دین کَرُن کِنہٕ نہ ژےٚ چھُ یا آمیٖن کَرُن کِنہٕ نہ ہاں أسۍ وَنو لُکَن کہِ صحیح کیٛاہ چھُ غلط کیٛاہ چھُ حظ کیٛاہ أسۍ کھپاووا پَنٕنۍ زِندگی أتھۍ پٮ۪ٹھ کِنہٕ أسۍ بَچاوون سُہ یوٗتھ یِم زَن ایتھیٖسٹ بَنان چھِ آز یِم زَن مُرتد چھِ بَنان زَن پنٛنِس ایٖمانَس چھِ کَڑان جِناز اَسہِ چھُ لازِم وٕنکیٚس کَرٕنۍ تِم لُکھ بَچاوٕنۍ یُس یوٗتھ وٕنکیٚنَس دیٖن نِش چھُ غافِل یِم زَن مُلحِد چھِ بَنیمٕتۍ حظ یِم وَنان چھِ کہِ اَ فِلاسفَر ہیز مور نالیج دین اَ پرٛافِٹ کَتھ سَمنِو یِم چھِ وَنان اَ فِلاسفَر ہیز مور نالیج دین اَ پرٛافِٹ اَتھ چھُ وجہ تِکیازِ کہِ یُس زَن فِلاسفَر چھُ ہِز نالیج اِز بیسٕڈ آن ہِز اِنٹلیکٹ فِلاسفَر أمۍ سٕنٛز نالیج چھِ کَتھ پٮ۪ٹھ مُنحصِر تٔمۍ سٕنٛز عقلہِ پٮ۪ٹھ اینڈ دَ پرٛافِٹٕس نالیج اِز بیسٕڈ آن وحی ییٚلہِ سون یوٗتھ چھُ یِمَے چیٖز پَران ایرِسٹوٹل پَران فرابی پَران وغیرہ وغیرہ اور تٔمِس چھُ یِہوٚے گنٛد اَژان ذہنَس منٛز اور تَمہِ پَتہٕ چھُ لاگان سُہ چیلینج کَرُن کَتھ وقتہٕ کِس پیغمبرَس لگان چیلینج کَرنَس یِمن چیٖزن چھُ جواب دیُن یِم چیٖز چھِ طالبہِ علمن پَرٕنۍ مگر انڈر دَ گایڈنس آف اے سکالر وٕنکیٚس چھُ بوران تُہنٛز ریٖچ ما آسہِ نہٕ تِمن لُکن تامَتھ مگر اَسہِ چھِ سَمکھان تِم لُکھ والدین چھِ آز پاگل گٔمٕتۍ یِم چھِ وَنان ہے بَچہِ سٲنۍ ہسا چھِ وَنان عجیٖبٕے نوٚو قٕصہٕ اکھ یِم ہسا چھِ دیٖنسٕے اِنکار کران حظ سَمجھا مےٚ کَتھ یِوان حظ یِم چیٖز چھِ پَرٕنۍ اور اَتھ چھُ جواب دیُن اور اَمہِ خٲطرٕ چھُ بہتریٖن پَرُن لایق شخص سُہ کُس چھُ سُہ چھُ اِبنُ تیمیہ علیہِ رحمہ اَمہِ خٲطرٕ چھُ بہتریٖن پَرَن وول شخص تٔمِس چھُ ناو عبد المحسن العباد حفظه اللہ مگر یِم چیٖز پٔرِو تاکہِ أسۍ بَچاوون پَنٕنۍ نٔو پُے کَمہِ نِش مُلحِد بَننہٕ نِش حظ بظٲہِر چھِ تِم باسان اَسہِ تِمَن چھُ مُسلمان ناو بظٲہِر چھُ عبداللہ ناو بظٲہِر چھُ یاسِر ناو بظٲہِر چھُ فَلان فَلان ناو مگر أنٛدٕرۍ کِنۍ چھِ تِم کھوکھلہٕ گٔمٕتۍ حظ تِکیٛازِ تِمو چھُ پنٛنِس ایٖمانَس کَہحال جِناز ژھُنمُت کٔڑِتھ حظ بہرحال یِم علما چھِ تِم چھِ کَران رہنُمٲیی رۄبہٕ سٕنٛدِ شریعتَس کُن اور یِم اِلحادٕکۍ یِم مسٲیِل چھِ گژھان تیٚلی ییٚمہِ وقتہٕ أسۍ علماہَن ہُنٛد دامَن ترٛاوان چھِ یَلہٕ سَمجھ چھا میٛٲنۍ کَتھ یِوان اللہ عزیز وجل چھُ فرماوان کہِ فی دُعا عباد الرحمن یُس زَن رحمان سٕنٛدیو بَندو کوٚر دُعا تِمو ربنا حب لنا من ازواجنا وذرياتنا قرۃ اعین اے ربا سانہِ گرواجنہِ بیٚیہِ سٲنۍ نٔو نسل
سٲنۍ نسل سۄ بناوُن سانٮ۪ن أچھن ہِنٛز ٹھنڈک. وجعلنا للمتقین اماما, اور اسہِ بناو امام متقینن ہُنٛد. یہِ چھِ حظ مُراد امام نِشن امامتُن فی الدین کِنہٕ امامتُن فی السلطہ؟ شباش. یہِ چھا امامت دیٖنَس منٛز کِنہٕ اِقتِدارَس منٛز حظ ییٚمہِ آیتہِ اعتبار؟ ماشاء اللہ, بِنت حنیٖفہ فرماوان کہِ أمِس مُراد چھُ امامتُن فی الدین, اور حقیٖقت چھِ یِہے کہِ اسے مُراد امامتُن فی الدین ہے. ماشاء اللہ, طاہر زمان تہِ وَنان کہِ یہِ چھُ اَتھ دیٖنَس مُتعلِق حظ, اور یہِ چھُ جواب صحیح حظ. ہُم سَل اللہ, اِبن سمیٖن فرمان رحمہ اللہ, تِم چھِ کَران سا ہُم ما سَل اللہ امامت السلطہ وَل امارہ. یِم لُکھ یِم چھِنہٕ کَران رۄبَس سوال کہِ اَسہِ دِ لیٖڈَرشِپ, اَسہِ دِ اِقتِدار. یہِ کبھی یہِ سوال نہیں کَرتے ہیں. بال سَل اللہ امامت الدین, امامت الدین, بٔلکہِ یِم چھِ سوال کَران اللہ عز و جلس اَسہِ دِ دیٖنٕچ امامت. ٹھیٖک چھا؟ لِأَنَّ عِبَادَ الرَّحْمَنِ لَا يُرِيدُونَ السَّلْطَةَ, تِکیٛازِ کہِ رۄب سٕنٛدۍ بَندٕ چھِنہٕ زٕہٕنۍ یَژھان اِقتِدار عَلَى النَّاسِ لُکَن پٮ۪ٹھ, بٔلکہِ اَسہِ پَزِ کھوژُن اگر اَسہِ اِقتِدارَس یِوان دِنہٕ حظ. سُہ گژھِ نہٕ ایٚکسیٚپٹ کَرُن سَہل سَہل کیٚنٛہہ, اگر تۄہہِ پَے چھےٚ تُہُنٛدِ کھۄتہٕ بہتر چھُ بیٛاکھ نَفر حظ. سَمجھ مےٚ کَتھ یِوان؟ سٲری چھِنہٕ یوٗسُف علیہ الصلوۃ والسلام کیٚنٛہہ. یوٗسُف علیہ الصلوۃ والسلامن دیُت پَنُن پان یورَے پیش کٔرِتھ, مےٚ بَنٲیِو سا زیُٹھ تُہۍ اَتھ خزانَس. اَتھ چھُ علماء فرماوان کہِ یہِ ہسا اوس خاص, اور خاص تِمن لُکن خٲطرٕ یِمن یہِ حقیٖقت آسہِ پاے کہِ میانہِ وَرٲے چھُنہٕ اَتھ لایق بیٚیہِ کٕہٕنۍ. یِتھ پٲٹھۍ فرماوان چھُ اِمام بُخاری رحمہ اللہ تہِ, مستس گر تو نفسی اللہ اِنَّ علی ابن عبداللہ. یہِ کَتھ ہٮ۪کن زٕے نفر ؤنِتھ, یا ہیٚکہِ کانٛہہ بیوقوٗف نفر ؤنِتھ, یا کانٛہہ چوٹی ہُنٛد عالِم. اور اِمام بُخاری کیٛاہ اوس؟ سُہ اوس حقیٖقتَن چوٹی ہُنٛد عالِم. مستَس گر تہٕ نفسی فرماوان, مےٚ چھُنہٕ باسان پانَس برابر کٕہٕنۍ علمِ حدیٖثَس منٛز, مےٚ چھی نہٕ باسان پانَس برابر کانٛہہ علمِ حدیٖثَس منٛز سِوایے پَنُن اُستاد علی بن مدیٖنی رحیٖمہ اللہ. بہرکیف, یِم رۄب سٕنٛدۍ بنٛدٕ چھِ یِم چھِنہٕ پَنُن پان کَران پیش کَمہِ خٲطرٕ؟ اِقتِدار خٲطرٕ کیٚنٛہہ. یِم چھِنہٕ کَران أمِچ طلب تہِ کِہیٖنۍ, بٔلکہِ نبی رحمتُ فرمو لِ عبدالرحمٰن ابن سمرہ, عبدالرحمٰن بن سمرہَس فرمو رضی اللہ عنہ, لا تسأل الإمارة, اے ابن سمرہ ژٕ ما آس کَران سوال عمارتُک کیٚنٛہہ, ژٕ ما آس رۄبَس منٛگان اِقتِدار کیٚنٛہہ. سَمجھ چھا میٛٲنۍ کَتھ یِوان؟ یہِ کَتھ چھِ واریاہَن گژھان شاک, گوٚب گژھان بوزُن, تِکیٛازِ تِم چھِ پَنٕنۍ زِندگی کھپاوان کَمہِ خٲطرٕ؟ اَسہِ گژھِ یہِ عمارت میلٕنۍ, پَتہٕ اَنو أسۍ اَکھ چینٛج, اِسلٲمی چینٛج. یہِ چھُ اَکھ بہتان تِمَن. بٔلکہِ عبدالرحمٰن فرمَس فرموُکھ کہِ ابن سمرہَس فرموُکھ کہِ لا تسأل الإمارة, ژٕ ما آس کَران عمارتُک سوال کیٚنٛہہ. مگر یِم رۄب سٕنٛدۍ بنٛدٕ چھِ تِم کیٛاہ سوال چھِ کَران؟ فرماوان چھِ ابن سیم رحمہ اللہ, لکِنَّهُمْ یَسْأَلُونَ اِمامَتَ الدِّینِ, یِم چھِ سوال کَران دیٖنٕچ اِمامت تہِ اَسہِ رۄب العالمیٖن. سَمجھ چھا میٛٲنۍ کَتھ یِوان؟ یِتھ پٲٹھۍ زَن رۄب چھُ فرما وجہ النا مِن ہُم اَمہ, اور اَسہِ بَنٲے یِمو أنٛدرٕ اِمام, یہدوٗنا بے اَمرِنا, یِم زَن ہِدایت دِوان چھِ سانہِ حُکمٕچ, لما صبروا, اَتھ چھُ وجہ اَسہِ کیٛازِ بَنٲے اِمام یِم؟ یِم چھِ صابِر, وَکانوا, اور یِم ٲسۍ بے آیاتِنا یوٗقِنوٗن, سانٮ۪ن آیتَن پٮ۪ٹھ یقیٖن تھاوَن وٲلۍ. اس کے بعد اللہ نے ان کو کیٛاہ دِیا؟ یِمَن ژٕ اِمامت. چھا ٹھیٖک حظ؟ اگر وۄنۍ کَتھ کَرو کہِ اِمامت کِتھ پٲٹھۍ, یعنی اَمت المسلمین, مُسلمانَن ہِنٛدٮ۪ن اِمامَن خٲطرٕ کِتھ پٲٹھۍ چھُ دیٖن نصیٖحت, اَتھ کیٛاہ جواب دِوان اہلِ علم؟ فرماوان چھِ ابن سیمین رحیٖمہ اللہ بہتریٖن کَتھ فرماوان کہِ أمِس مُراد چھُ ہُوا آی یہ رُسل اِنسان اللہ تعلق کی ما اِن دُہمن علم, کہِ اِنسان بَنہِ حریٖس, اِنسان بَنہِ کوشا
کہِ یہِ کَرِ سُہ علم حٲصِل یُس زَن علماہَن نِش چھُ. سَمجھ چھا میٲنۍ کَتھ یِوان؟ یِہے گوٚو نصیحت لِعیمت المسلمین. اِنسان بَنہِ حریٖس, سُہ کَرِ قبوٗل یہِ کیٛاہ علم چھُ علماہَن نِش, تِکیٛازِ یِم زَن علما چھِ فَإِنَّهُمُ الْوَاسِطَةُ, یِم چھِ واسطہٕ, یِم چھِ کیریَر بَینَ الرَّسُولِ عَلَیْہِ الصَّلَاةُ وَالسَّلَامُ وَبَینَ أُمَّتِهِ, یِم چھِ واسطہٕ, یِم چھِ کیریَر کٔمِس درمیان؟ رسول علیہ الصلوۃ والسلامن بیٚیہِ اُمَّتَس درمیان تِہنٛدِس. فَيَحْرُصُ عَلَى تَلَقِّي الْعِلْمِ مِنْهُمْ بِكُلِّ وَسِيلَةٍ, تۄہہِ یُس تہِ جٲیِز وسیٖلہٕ گژھِ نا اِختیار کَرُن پاسِبٕل تِمن نِش علم حٲصِل کرنہٕ خٲطرٕ, سُہ کٔرِو, مگر جایز وسیٖلہٕ. دوٚیِم چیٖز تھٲیِو یاد, دیٖن چھُ نصیٖحت اَیمت المسلمیٖنن خٲطرٕ. أمِس مُراد چھُ اَن لا یتبع, اَن لا یتتبع, اکھ انسان کَرِ نہٕ اتباع. اَن لا یتتبع الانسان عوراتهم وزلاتهم ما یخطئون فیه, اِنسان کَرِ نہٕ تِہنٛز اقتداء تَتھ منٛز, اتباع تَتھ منٛز یَتھ منٛز تِمن خطا گٔے. علما ما چھُ معصوٗم, لِأَنَّهُمْ غَیْرُ مَعصوٗمِینَ, علما چھِنہٕ معصوٗم کیٚنٛہہ, تِمن ہیٚکن خطا گٔژھِتھ, مگر اُن کی خطا کی پیروی نہیں کرنی ہے اِنسان کو. اور ٲخری لفظ فرمو نبی پاک علیہ الصلوۃ والسلام, ٲخری وٲڈ فرموُکھ, بیٚیہِ چھُ دیٖن نصیٖحت لِعامت المسلمین. آمَس پَرو أسۍ مُختصر چیٖز مگر اَسہِ جامعہ, اور سُہ کیٛاہ چھُ؟ دیٖن کِتھ پٲٹھۍ چھُ نصیٖحت عام لُکَن خٲطرٕ؟ بے اَن تُحب لَہُم ما تُحبُ لِنَفْسِکَ, کہِ ژٕ کَرَکھ پَسنٛد تِمَن خٲطرٕ تی یہِ ژٕ پنٛنہِ پانہٕ خٲطرٕ پَسنٛد کَرَکھ. یِم پانٛژھ چیٖز دۄہراوو أسۍ بیٚیہِ ییٚمہِ وقتہٕ أسۍ پنٕنۍ گَرَن منٛز آسو بِہِتَن, أسۍ کَرو رِپیٖٹ یِم پانٛژھ چیٖز, یِم نوٹٕس پَرو بیٚیہِ اَکہِ پھِرِ, تاکہِ اَسہِ گژھِ صحیح پَکٕڑ اَتھ حدیٖثَس پٮ۪ٹھ, تاکہِ أسۍ بَنو صحیح مانن منٛز دایی اَمہِ حدیٖثٕکۍ. رۄبَس چھِ منٛگان رۄب دِیِن سارنٕے عمل کَرنُک توفیٖق. اَسلامُ علیکُم وَرحمتُہ اللہ.